نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم عافني في بدني، اللهم عافني في سمعي، اللهم عافني في بصري. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تس بادشاہس شوٗبہِ وَندُن گاش أچھن ہُنٛد۔ تس بادشاہس شوٗبہِ وَندُن گاش أچھن ہُنٛد۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُے۔ سُہ صاحبِ قرآن نبیَن ہُنٛد تاجور چھُے۔ تس تاج دارس لول بوٚرمُت کنیو تہٕ کنڈیو چھُے۔ تس تاج دارس لول بوٚرمُت کنیو تہٕ کنڈیو چھُے۔ توحید پولُکھ، تکلیف ژولُکھ، کوٗت روٚٹُکھ بار۔ توحید پولُکھ، تکلیف ژولُکھ، کوٗت روٚٹُکھ بار۔ پسنَیی بازارِ طائف تتھ گواہ چھُے۔ پسنَیی بازارِ طائف تتھ گواہ چھُے۔ ییٚمۍ بادشاہن غم چھُ ہیوٚتمُت اُمتین ہُنٛد۔ صلی اللہ علیہ وسلم۔ سٲری حمد و ثنا، شکر و صفاس اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛدُے چھُ کرم، فضل، احسان، ییٚمۍ اللہ بُزرگ برترن مسلمانن بیٚیہِ پننِس گرس اندر جمع گژھنُک توفیق عطا کوٚر۔ یِہوٚے اللہ بُزرگ برتر تمام انسانیتس، تمام مخلوقن چھُ اللہ بُزرگ برتر رزقُک کران انتظام۔ یِتھ پٲٹھۍ موسیٰ علیہ الصلوۃ والسلام اوس دعا منگان ربِ کائناتس، رب انی لما انزلت الی من خیر فقیر۔ اے میانہِ رۄبہٕ، یۄس ژےٚ مےٚ پٮ۪ٹھ بھلٲیی کٔرٕتھ، یُس ژےٚ مےٚ پٮ۪ٹھ خٲر کوٚرُتھ، یُس ژےٚ مےٚ پٮ۪ٹھ رٕژر کوٚرُتھ، امیُک محتاج اوس موسیٰ علیہ الصلوۃ والسلام۔ مگر مسلمانو، أسۍ چھِ اکہِ لحاظ چھِ أسۍ قسمت وٲلۍ زِ اسہِ کُن آو سوزنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اور اسہِ نِش چھِ موجود کتابن ہٕنٛز سردار، یۄس چھِ قرآن مجید، یہِ تہِ چھِ مسلمانن نِش موجود۔ ییٚلہِ مسلمان صحیح بخاری کتاب الفضائل قرآن چھُ پران، حدیث نمبر 5050، عبداللہ بن مسعود کران بیان، دپان، اکہِ ساتہٕ کوٚر مےٚ عرض جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، میانہِ یارا، چانہِ زبٲنۍ چھُ پسند کران یہِ قرآن مجید بوزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود کران بیان، دپان، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض تۄہہِ پٮ۪ٹھ چھُ قرآن مجید نٲزِل گژھان، أسۍ کیٛاہ کرو تۄہہِ برونٛٹھ کنہِ قرآن مجیدٕچ تلاوت یا رسول اللہ صلی اللہ علیہ وسلم؟ مگر رسول اکرم صلی اللہ علیہ وسلم چھِ أمِس یارس ونان، أمِس دوستس ونان، نا میانہِ یارا، چانہِ زبٲنۍ چھُ یہِ قرآن مجید پسند کرُن بوزُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود ونان، دپان، مےٚ دوٚپ، یہِ چھُ حکم کران رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، ییٚلہِ حکم اوس، اتھ حکمس چھُس بہٕ برابر چھُس بہٕ یہِ عمل کران۔ کیازِ؟ یہِ چھُ مےٚ حکم کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن مسعود کران بیان، دپان، مےٚ لٲج قرآنِ مجیدٕچ تلاوت کرٕنۍ، مےٚ لوگ قرآنِ مجید پرُن۔ کیازِ؟ ییٚلہِ مےٚ زور کوٚر، ییٚلہِ بہٕ مجبوٗر کوٚرُس جناب محمد رسول اللہ۔ عبداللہ بن مسعود ونان، دپان، مےٚ لوگ قرآنِ مجید پرُن، بہٕ چھُس قرآنِ مجیدٕچ تلاوت کران۔ تلاوت کران کران ووتُس بہٕ سورۃ النساء، آیت نمبر 48۔ عبداللہ بن مسعود فرماوان، دپان، ییٚلہِ مےٚ پوٚر، فَكَيْفَ إِذَا جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا۔ دپان، ییٚلہِ مےٚ یہِ آیتِ کریمہ تلاوت کٔر، امہِ آیتِ کریمہُک چھُ معنی، کیٛاہ حال آسہِ تمہِ دۄہ، ییٚلہِ أسۍ پرٛٮ۪تھ کُنہِ اُمت اندر اکھ اکھ گواہ کرہون کھڑا، یا رسول اللہ۔ عبداللہ بن مسعود ونان، دپان، ییٚلہِ بہٕ اتھ آیتِ کریمہ تام ووتُس، فرماوان محمد رسول اللہ، فرموکھ، میانہِ یارا، یُتُے چھُ پسند کرُن بوزُن جناب محمد رسول اللہ۔ عبداللہ بن مسعود ونان، پننہِ جایہِ گوس بہٕ ہکا بکا۔ مےٚ دوٚپ، وُنیُک تام ٲسِم زارٕ پار کران، اے عبداللہ بن مسعود، پر قرآنِ مجید۔ وۄنۍ کیازِ چھِ منع کران محمد رسول اللہ صلی اللہ علیہ وسلم؟ عبداللہ بن مسعود ونان، ییٚلہِ مےٚ پننہِ چشمانہِ مبارک تُج، ییٚلہِ مےٚ پننہِ چشمانہِ مبارک تُج رویہِ مبارکس کُن، رویہِ مبارکہٕ پٮ۪ٹھ اوس وسان چشمانہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، تُہۍ ٲسِو وُنیُک تام دپان پر قرآنِ مجید، یہِ کیٛاہ دلیٖلہ؟ یہِ کیٛاہ وجہ؟ فرماوان چھُس محمد رسول اللہ صلی اللہ علیہ وسلم، میانہِ یارا، چانہِ زبٲنۍ چھُ یُتُے پسند کرُن بوزُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ آیتِ کریمہُک مطلب اوس، کیٛاہ حال آسہِ تمہِ دۄہ، ییٚلہِ أسۍ پرٛٮ۪تھ کُنہِ اُمت اندر اکھ اکھ گواہ کرہون کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمو صحابہ صٲبو دیُت پرٛٮ۪تھ ساتہٕ ساتھ، یِم ٲسۍ پتہٕ پتہٕ پکان، یِم ٲسۍ پرٛٮ۪تھ ساتہٕ ساتھ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ سورۃ التوبہ پٔرِو، آیت نمبر 117، یِمن مہاجرینن تہٕ انصارن متعلق کٔرۍ پانہٕ تعریف ربِ کائناتن۔ دوٚپُن، یِم مےٚ مہاجرین چھِ، یِم مےٚ انصار چھِ، یِمن حالن پٮ۪ٹھ چھِ بخوبی واقف ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ یِمن دۄن جمٲژن متعلق، یعنی خوش قسمت جمٲژ مہاجرین تہٕ انصار، یِمن کٔرۍ پانہٕ تعریف ربِ کائناتن۔ فرمووُکھ، یِم چھِ تِم زٕ جمٲژ یِمو ہر ساتہٕ ساتھ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ساتھ کتھن دیُتُکھ؟ ییٚلہِ تنگی ٲس، یعنی تنگی وِزن تہِ دیُت یِمو صحابہ صٲبو ساتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ تفسیر ابن کثیر تہِ مُژرٲیِو، تنگی نِش چھُ مراد جنگِ تبوک، یعنی جنگِ تبوکس اندر دیُت یِمو ساتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی عالم کیُتھ اوس، یعنی حالت کِژھ ٲس۔ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین، نہ اوس یِمن کھٮ۪نہٕ خٲطرٕ کانٛہہ سامان موجود، نہ اوس یِمن چٮ۪نہٕ خٲطرٕ کانٛہہ سامان موجود۔ اور گرمی ٲس، شدتٕچ گرمی، موسم اوس، یہِ اوس گرمی ہُنٛد موسم۔ یِم سوارِ آسہٕ، یِم آسہٕ واریاہ کم، مگر یِم سوار ٲسۍ، یِم صحابہ صٲب ٲسۍ، یِم ٲسۍ زیادٕ اَمہِ ساتہٕ تعدادس اندر۔ یِم صحابہ صٲب رضوان اللہ تعالی علیہم اجمعین گرمی ہٕنٛدِس حالتس اندر، نہ اوس تریش اویلیبل، نہ اوس کھٮ۪ن چٮ۪ن اویلیبل، مگر امہِ باوجود تہِ ترٛوو نہٕ یِمو ساتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، تیٖژاہ ٲس گرمی، گرمی ٲس تیٖژاہ، فرماوان، أسۍ چھِ پکان وتہِ وتہِ، أسۍ چھِ پکان واپس۔ فرماوان حضرت عمر رضی اللہ تعالیٰ عنہ، دپان، بہٕ لوٚگُس عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض وۄنۍ حض تھٔکۍ یا رسول اللہ صلی اللہ علیہ وسلم، نہ چھُ کھٮ۪ن چٮ۪ن خٲطرٕ کانٛہہ انتظام، أسۍ حض کرہو رُکاوٹ، أسۍ حض کرہو پۄہرس کھنڈس آرام یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، تیٖژاہ ٲس ترٛیش اَسہِ لٔجمٕژ۔ صحابہٕ صٲب کران بیان، تیٖژاہ ٲس ترٛیش لٔجمٕژ، باسان اوس سٲنۍ جسم گژھن، یِم سانہِ گردن چھِ، یِم گژھن سانہِ جسمہٕ نِش جدا۔ تیٖژاہ ٲس ترٛیش لٔجمٕژ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ فرماوان، راوی کران بیان، فرماوان، ییٚلہِ ترٛیش ٲس ستاوان، ییٚلہِ ترٛیش ٲس لگان، فرماوان، ییٚلہِ کانٛہہ اوٗنٹ اوس ذبح کران، ییٚلہِ کانٛہہ اوٗنٹ اوس ذبح کران، امہِ پتہٕ ذبح کرنہٕ پتہٕ یُس أمۍ سُنٛد پِشاب اوس آسان، یِہوٚے ٲسۍ نچوڑان، یِہوٚے ٲسۍ چِڑان، یِہوٚے ٲسۍ چٮ۪وان یِم صحابہٕ صٲب رضوان اللہ تعالیٰ علیہم اجمعین۔ حضرت ابابکر کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، وۄنۍ کٔرِو تُہۍ پروردگار سٕے دعا، دِیو پروردگار رحمتِ باران کرِ عطا۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پنٕنۍ دستِ مبارک تُلان، یِم چھِ آسمانس کُن تُلان رسول اکرم صلی اللہ علیہ وسلم۔ راوی کران بیان، دپان، وُنہِ ٲسۍ اتھٕ بۄن تراونَے، وُنہِ ٲسۍ دستِ مبارک بۄن تراونَے، رحمت کوٚر نٲزِل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ راوی کران بیان، یِم اَسہِ بانہٕ ٲسۍ، ساروی چے ترٛیش، بانہٕ تھٲے بٔرِتھ۔ فرماوان، ییٚلہِ أسۍ اتھ جایہِ نٮ۪بر کُن درٛایہِ، بیٚیہِ جایہِ وٲتۍ، راوی دپان، مےٚ چھُ رۄبہٕ سُنٛد قسم، ییٚتھٮ۪ن ٲسۍ، أتھی یوت اوس روٗد پٮ۪وان، باقین جایَن اوس نہٕ روٗد پٮ۪وان، باقین جایَن اوس نہٕ روٗد پٮ۪وان۔ حضرت قتادہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، اتھ سفرس اندر اگر کانٛہہ صحابہٕ صٲب ونہِ ہا، ہے، مےٚ ہسا لٔج ترٛیش، مےٚ ہسا چھِ ستاوان بۄچھِ۔ حضرت قتادہ کران بیان، أسۍ ٲسۍ کھٔزرس زٕ حصہٕ کران، أکِس کھٔزرس ٲسۍ زٕ حصہٕ کران، اکھ کھٔزٕر ٲسۍ زٕ صحابہٕ صٲب تناول کران۔ اگر وۄنۍ کانٛہہ صحابہٕ صٲب ونہِ ہا، مےٚ ہسا لٔج ترٛیش، فرماوان، أمِس ٲسۍ کھٔزٕر دِوان اکھ، یہِ اوس أکِس کھٔزرس رس کڑان، پتہٕ اوس یِہوٚے کھٔزٕر یِوان بیٚیِس صحابہٕ صٲبس کُن دِنہٕ، سُہ اوس پتہٕ أتھۍ کھٔزرس رس کڑان، پتہٕ اوس بیٚیِس صحابہٕ صٲبس کُن یِوان دِنہٕ، پتہٕ اوس اتھ یہِ کھٔزرس رس کڑان۔ فرمووُکھ، یِتھے پٲٹھۍ ٲسۍ أسۍ زندگی بسر، یِتھے پٲٹھۍ ٲسۍ أسۍ زندگی بسر کران۔ مگر اتھ حالتس اندر تہِ ترٛوو نہٕ یِمو ساتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ سۭتۍ سۭتۍ آسان پرٛٮ۪تھ کُنہِ موقعس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانس چھُ معلوم، مُسلمانس چھُ یِہان معلوم زِ پرٛٮ۪تھ کٲنٛسہِ نفسس چھُ پٮ۪وان ژورو دورو کِنۍ گُزرُن۔ پرٛٮ۪تھ کٲنٛسہِ نفسس چھُ پٮ۪وان ژورو دورو کِنۍ گُزرُن۔ نمبر 1، ییٚلہِ ہسا یہِ ماجہِ ہٕنٛدِس شِکمس اندر چھُ آسان، مگر اتھ ماجہِ ہٕنٛدِس شِکمس اندر چھُ أمۍ سُنٛد یہِ نفس بنٛد آسان۔ یہِ گوٚو گۄڈٕنیُک دور۔ دوٚیِم دور یُس آسان چھُ، دُنیاہس اندر ییٚلہِ یہِ مُسلمان یِوان چھُ، ییٚلہِ یہِ مُسلمان دُنیاہس اندر یِوان چھُ، فرمووُکھ، یتھ دُنیاہس اندر چھُ أمۍ سُنٛد نشو نما آسان، نفسُک نشو نما چھُ أمِس آسان، اور یتھ دُنیاہس اندر چھُ یہِ پننہِ خٲطرٕ خٲر تہِ کماوان، یتھ دُنیاہس اندر چھُ یہِ پننہِ خٲطرٕ شر تہِ کماوان۔ یِم گٔے زٕ دور۔ ترٛیٚیِم دور، ترٛیٚیِم دور کوٚرُکھ بیان، یتھ أسۍ ونان چھِ قبر۔ قبرِ چھُ بیٛاکھ ناو عالمِ برزخ، یعنی قبر یا عالمِ برزخ۔ ییٚلہِ تُہۍ سورۃ الرحمن پٔرِو، آیت نمبر 19 تہٕ 20، تتھ اندر چھُ یہِ واضح پردُک حساب۔ پردٕ، یعنی برزخ چھِ أسۍ ونان پردس۔ ژوٗرِم دور، ٲخری ٹھِکانہٕ، نتہٕ آسہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ جنت، نتہٕ آسہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ جہنم۔ یِمن دۄن ٹھِکانن ورٲے آسہِ نہٕ بیٚیہِ کانٛہہ ٹھِکانہٕ۔ مگر پروردگارس چھِ أسۍ زارٕ پار کران، پروردگار اَسہِ کٔرِو جنتس اندر جاے۔ پروردگارا سانٮ۪ن والدینن تہِ کٔرزِ جنتس اندر جاے۔ آمین یا رب العالمین۔ مگر یتھ خطبس اندر، یتھ ٹایمس اندر اللہ تعالیٰ سٕنٛدے فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدے کرمہٕ سۭتۍ أسۍ بوزو آز ترٛیٚیمِس دورس متعلق، یعنی یُس ہسا قبر چھِ، عالمِ برزخس متعلق بوزو أسۍ آز۔ نمبر 1، یِم ٲخری منازل آسن، گۄڈٕنِچ منزل آسہِ قبر، یعنی ٲخرت کیو منازلو اندر آسہِ گۄڈٕنِچ منزل، سۄ آسہِ قبر۔ دلیل، ییٚلہِ مسلمان ترمذی چھُ پران، حدیث نمبر 2308، ابن ماجہ ہس اندر آمُت حدیث نمبر 4267، حضرت عثمان رضی اللہ تعالیٰ عنہ، حضرت عثمان رضی اللہ تعالیٰ عنہ اوس غلام، أمِس غلامس اوس ناو ہانی۔ ہانی کران بیان، فرماوان ییٚلہِ عثمان رضی اللہ تعالیٰ عنہ کُنہِ تہِ قبرِ پٮ۪ٹھ اوس کھڑا گژھان، یہِ اوس تیوٗتاہ پننہِ چشمانہِ مبارکو اوٚش تراوان، ریشے مبارک تہِ اوس تر گژھان، ریشے مبارک تہِ اوس أدٕر گژھان، یۄس بۄنہِ کنہِ ٲس زٔمیٖن آسان، یہِ تہِ ٲس أدران۔ ییٚلہِ پننیو چشمانہِ مبارکو اوٚش اوس تراوان عثمان رضی اللہ تعالیٰ عنہ۔ مگر أمِس عثمان رضی اللہ تعالیٰ عنہس ترٛووُکھ سوال، فرمووُس، سانہِ یارا، ییٚلہِ ژٕ کُنہِ قبرِ پٮ۪ٹھ چھُکھ کھڑا گژھان، اگر ژٕ کُنہِ مرکُزار کِنۍ چھُکھ گُزران، ژٕ کیٛازِ چھُکھ پننیو چشمانہِ مبارکو زیادٕ اوٚش تراوان، بنسبتہِ ییٚلہِ ژٕ جنتُک تذکرٕ چھُکھ بوزان، ییٚلہِ ژٕ جہنمُک تذکرٕ چھُکھ بوزان؟ ییٚلہِ جنتُک تہٕ جہنمُک تذکرٕ چھُکھ بوزان، تَمہِ ساتہٕ چھُکھ نہٕ ژٕ پننیو چشمانہِ مبارکو اوٚش تراوان، مگر ییٚلہِ قبرِ ہُنٛد تذکرٕ چھُ گژھان، ژٕ کیٛازِ چھُکھ پننیو چشمانہِ مبارکو اوٚش تراوان؟ عثمان رضی اللہ تعالیٰ عنہ چھُ کران بیان، دپان چھُ، مےٚ چھُ بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی رسول اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان، فرماوان ٲسۍ، "إن القبر أول منازل الآخرة"، فرماوُکھ، ٲخرت کیو منازلو اندر چھِ گۄڈنِچ منزل، سۄ چھِ قبر۔ یعنی یِم ہسا ٲخری منازل چھِ، یِمو ٲخرت کیو منازلو اندر چھِ گۄڈنِچ منزل، سۄ چھِ قبر۔ فرمووُکھ، "فإن نجا منه أحد فما بعده أيسر منه"۔ فرمووُکھ، ییٚمِس اتھ قبرِ اندر میوٗل نجات، یُس آو اتھ قبرِ اندر گوٚو پاس، یِم باقی منزل چھِس تِم تہِ کرٮ۪س سہل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر فرمووُکھ، "وإن لم ينج منه فما بعده أشد منه"۔ فرمووُکھ، یُس نہٕ قبرِ اندر پنُن پان دیُت پاک و صاف، یعنی اتھ قبرِ اندر ییٚمِس نجات میوٗل، یِم تہِ باقی منزل چھِس، تِمن تہِ اندر گژھِ نہٕ پتہٕ یہِ کامیاب و کامران۔ ڈِپینڈ چھُ أتھۍ پٮ۪ٹھ۔ یعنی یُس انسان، یُس مسلمان قبرِ اندر پنُن پان بچو، گۄڈنِچ منزل، ییٚمہِ مسلمانن پنُن پان بچو قبرِ ہٕنٛدِ عذابہٕ نِش، فرمووُکھ، یِم تہِ باقی منزل چھِس، تِم تہِ کرِ أمِس سہل ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ نمبر 2، یۄس یہِ قبر چھِ آسان، ییٚلہِ أسۍ کانٛہہ میت چھِ دفناوان، ییٚلہِ کانٛہہ چھُ انتقال کران، ییٚلہِ کانٛہہ چھُ گُزران، فرمووُکھ، یہِ میت چھِ أمِس دُبوچان، یہِ قبر چھِ أمِس تنگ گژھان۔ محمد رسول اللہ فرمووُکھ، اگر کانٛہہ نیک آسہِ، تٔمِس تہِ چھِ یہِ قبر تنگ گژھان، اگر کانٛہہ بُرٕ آسہِ، تٔمِس تہِ چھِ یہِ قبر تنگ گژھان۔ دلیل، ییٚلہِ مسلمان ترمذی چھُ پران، حدیث نمبر 3848، ابن ماجہس اندر تہِ آمُت، حدیث نمبر 158، سنن نسائیس اندر آمُت، حدیث نمبر 2055، صحیح بخاریس اندر آمُت، حدیث نمبر 3803، صحیح مسلمس اندر آمُت، حدیث نمبر 6345، حضرت عبداللہ بن عمرو کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو محمد رسول اللہ، فرمووُکھ، ییٚلہِ ہسا سعد بن معاذن کوٚر انتقال، ییٚلہِ سعد بن معاذن کوٚر انتقال، فرمووُکھ، "هذا الذي تحرك له العرش"، ییٚلہِ سعد بن معاذن کوٚر انتقال، فرمووُکھ، عرشس ووٚژھ تھر، آسمانن ووٚژھ تھر، ییٚلہِ سعد بن معاذن کوٚر انتقال۔ فرمووُکھ، "وفتحت له أبواب السماء"، یِم تہِ آسمانٕکۍ دروازٕ ٲسۍ، یِم مٕژرٲے سٲری رۄبِ کائناتن۔ اور "وشهده 70,000 من الملائكة"، فرمووُکھ، 70,000 گٔے أمۍ سٕنٛدِ جنازس اندر شریٖک فرشتہٕ۔ یعنی 70,000 فرشتو پوٚر أمِس سعد بن معاذس جناز۔ امہِ باوجوٗد، آسمانٕکۍ دروازٕ مٕژراونہٕ باوجوٗد، عرشس تھر وسنہٕ باوجوٗد، 70,000 فرشتہٕ جنازس اندر شریٖک گژھنہٕ باوجوٗد، فرمووُکھ، "لقد ضمة ثم فرج عنه"، مگر فرمووُکھ، أمِس تہِ گٔے قبر تنگ، أمِس تہِ ہا گٔے قبر تنگ۔ مسلمانو، اے میانیو یارو، ییٖژاہ عظمت لبنہٕ پتہٕ تہِ فرمووُکھ، أمِس تہِ گٔے قبر تنگ۔ عائشہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان، فرمو محمد رسول اللہ، فرمووُکھ، "إن للقبر زغدة لو نجا منها أحد لنجا منها سعد بن معاذ"۔ فرمووُکھ، اگر کانٛہہ امہِ قبرِ ہٕنٛدِ تنگی نِش کانٛہہ محفوٗظ روزِ ہا، سُہ روزِ ہا تیٚلہِ سعد بن معاذ رضی اللہ تعالیٰ عنہ۔ مگر یہِ تہِ روٗز نہٕ امہِ نِش محفوٗظ۔ مگر مولانا عطاء اللہ حنیف کران بیان رحمۃ اللہ علیہ، فرمان، وۄنۍ چھِ فرق۔ مسلمان، یہِ ما آسہِ پریشان گوٚمُت مسلمان، ہے، عبادت کرنہٕ باوجوٗد کرے مےٚ قبر عذاب، یہِ کِتھ کٲٹھۍ؟ عطاء اللہ حنیف کران بیان رحمۃ اللہ علیہ، فرماوان، ییٚلہِ أسۍ میت چھِ قبرِ اندر تھاوان، ییٚلہِ کانٛہہ چھُ انتقال کران، امہِ پتہٕ چھِ أسۍ یہِ قبرِ اندر تھاوان۔ فرمووُکھ، یہِ قبر چھِ گۄڈٕنیتھ أمِس تنگ گژھان۔ وۄنۍ چھِ فرق، مُسلمانس تہٕ بیٚیہِ کٲفرس چھِ فرق۔ مُسلمانس چھِ یہِ قبر تنگ گژھان، مگر أمِس چھنہٕ یہِ کُنہِ تہِ قٕسمُک عذاب ہٮ۪کان واتنٲیِتھ، نہ چھس عتاب، نہ چھس عذابٕے ہٮ۪کان واتنٲیِتھ، أمِس چھنہٕ یہِ تکلیفٕے دِوان۔ مگر فرمووُکھ، یُس کٲفر چھُ آسان، أمِس چھِ یہِ پرٛٮ۪تھ ساتہٕ تنگ یہِ قبر گژھان۔ محمد رسول اللہ۔ فرمووُکھ، أمِس کٲفرس چھِ یہِ تیٖژاہ قبر تنگ گژھان، دٔچھِنۍ لڑکٲنۍ چھس کھوورِ لڑکانہِ کِنۍ کڑان، کھووُر لڑکٲنۍ چھس دٔچھنہِ لڑکانہِ کِنۍ کران یہِ قبر۔ یعنی ییٚلہِ یہِ قبر تنگ چھِ گژھان۔ ترٛیٚیِم چیٖز، فرمووُکھ، ییٚلہِ أسۍ قبرِ اندر کانٛہہ چھِ تھاوان، فرمووُکھ، أمِس چھِ اتھ قبرِ اندر سوال و جواب یِوان کرنہٕ۔ ترٛیٚیِم تھٲیزیو تُہۍ نۄقطہٕ یاد۔ فرمووُکھ، ییٚلہِ تہِ أسۍ قبرِ اندر کانٛہہ چھِ دفناوان، فرمووُکھ، قبرِ اندر چھِ أمِس فرشتہٕ سوال و جواب کران۔ اہل سنت والجماعتُک چھُ عقیدٕ، فرمووُکھ، ییٚلہِ تہِ کانٛہہ أسۍ دفن چھِ کران، أمِس چھُ ضروٗر بہ ضروٗر اتھ اندر سوال گژھان، سُہ کُنہِ تہِ مسلکس سۭتۍ ٲسِن۔ فرمووُکھ، اتھ قبرِ اندر چھُ أمِس سوال و جواب گژھان اور أمِس چھُ پٮ۪وان یِمن سوالن ہُنٛد جواب دیُن۔ فرمووُس، یہِ نیکوکار چھُ آسان، یُس فرما بردار چھُ آسان، ییٚلہِ أسۍ یہِ قبرِ اندر چھِ تھاوان، أمِس چھُنہٕ خوفا ووفا تہِ آسان، أمِس چھُنہٕ خوفٕے آسان۔ فرمووُکھ، ییٚلہِ یہِ قبرِ اندر چھِ أسۍ دفن کران، محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، صحیح بخاری کتاب الجنائز، فرمووُکھ، ییٚلہِ أسۍ کانٛہہ چھِ قبرِ اندر دفن کران، امہِ پتہٕ چھِ نیران سٲری واپس پنُن پنُن گرٕ، اتھٮ۪ن ما بیٚہٮ۪س کانٛہہ؟ سٲری درٛایس پنُن پنُن گرٕ واپس۔ فرمووُکھ، ییٚلہِ سٲری چھِ واپس نیران، امہِ ساتہٕ یۄس یِہنٛدٮ۪ن کھۄربانن ہٕنٛز آواز چھِ، یہِ چھِ أمِس میتس بوزناوان ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ فرمووُکھ، یُس یہِ نیکوکار چھُ آسان، أمِس نیکوکارس چھِ یِم فرشتہٕ سوال و جواب کران۔ گۄڈٕنیُک سوال چھِس کران، فرمان چھِس، فیما کنت، ہے وَن سا، ژٕ کتھ حالتس اندر اوسُکھ اوٚتتھ تام دُنیاہس اندر؟ ژٕ کیٛاہ اوسُکھ دُنیاہس اندر کران؟ یہِ دِیَکھ جواب، فیقول کنت فی الاسلام۔ یہِ دِیَکھ یورٕ جواب، بہٕ ہسا اوسُس اسلام کِس حالتس اندر۔ یِم چھِس کران سوال، ہے وَن سا، ژٕ کتھ حالتس اندر اوسُکھ اوٚتتھ تام؟ یہِ چھُکھ یورٕ دِوان، یُس یہِ جنتی چھُ آسان، یہِ چھُکھ یورٕ دِوان جواب، کنت فی الاسلام، بہٕ ہسا اوسُس اسلام کِس حالتس پٮ۪ٹھ۔ امہِ پتہٕ رنٮ۪س دوٚیِم سوال، ما ھذا الرجل؟ أمِس دَپن، وَن سا، ژٕ کیٛاہ زانان ییٚمِس صاحبس متعلق، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس متعلق کیٛاہ چھُکھ زانان؟ یہِ دِیَکھ جواب، فیقول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، یہِ حض چھُ محمد رسول اللہ، یہِ تہِ یِمو بیان اوس کوٚرمُت، تہِ اوسُس بہٕ سورُے کران دُنیاہس اندر۔ أمۍ اوس نہٕ ذرہ برابر تہِ چیٖز کھٔٹِتھ تھوٚمُت۔ ذرہ برابر اگر مےٚ چیٖز اوس ضروٗرت دُنیاہس اندر لگان، أمۍ اوس سورُے تھوٚمُت بٲیِتھ۔ اور بہٕ اوسُس پرٛٮ۪تھ کُنہِ أمۍ سٕنٛدِس کلامس پٮ۪ٹھ پنُن پان فرما بردار پیش کران، فرما بردار پیش کران۔ امہِ پتہٕ گژھِ أمِس بیٛاکھ سوال، فرمایس، هل رأیت اللہ، کیٛاہ ژےٚ چھُسا پنُن پروردگار وُچھمُت؟ أمِس ترٛاونہِ فرشتہٕ بیٛاکھ سوال، ہے یارا، دۄن سوالن دِتُکھ جواب، یِم چھِ کریکٹ آنسر۔ یِمن جوابن اندر چھُ شک و شبہ، مگر ترٛیٚیمِس سوالس دِ جواب۔ فرمایس، هل رأیت اللہ، ژےٚ چھُسا پروردگار وُچھمُت؟ یہِ کیٛاہ دِیَکھ جواب؟ ما ینبغی لأحد ان یری اللہ۔ فرمایس، ہے سوال کرن والیو، ؤلِو بہٕ دِمہو جواب۔ کٔمِس اوس طاقت دُنیاہس اندر، سُہ وُچھِ ہا پننِس معبوٗدِ برحقس؟ یہِ کٔمِس اوس طاقت، سُہ وُچھِ ہا پروردگارس؟ امہِ پتہٕ فرماوُن، ییٚلہِ أمِس یِمن سوالن ہُنٛد جواب نیرِ، فرمووُکھ، أمِس یِیہِ جہنم کہِ طرفہٕ اکھ سُراخ کڑنہٕ قبرِ اندرٕے۔ أمِس یِیہِ جہنم کہِ طرفہٕ اکھ زوٚد کرنہٕ۔ أمِس دپن، یارا، وُچھ سا جہنمس کُن۔ اے گوٚبرا، وُچھ سا جہنمس کُن۔ وُچھ سا، ژٕ کِتھ کٲٹھۍ بچووُکھ پروردگارن۔ فرماوُن، ییٚلہِ شخص جہنمس کُن نظر دی، ییٚلہِ یہِ نارس کُن نظر دی، نار آسہِ نارس کھٮ۪وان۔ فرمووُکھ، نار آسہِ نارس کھٮ۪وان۔ امہِ پتہٕ یی أمِس وننہٕ، أمِس یی جنت کہِ طرفہٕ اکھ زوٚد کرنہٕ، سُراخ کڑنہٕ۔ أمِس دپن، وُچھ سا گوٚبرا جنت، یِہوٚے چھُ چون ٹھِکانہٕ۔ ییٚلہِ ژےٚ قیامتس اندر اللہ بُدر گُبر تر کھڑا کری، ژےٚ دِیی اللہ بُدر گُبر تر جنت۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، یہِ آسہِ خۄش قسمت، أمِس آسہِ قبرِ اندر خوفا ووفا، مگر یُس بدکار آسہِ، یُس بدنصیب آسہِ، أمِس تہِ کرن برابر یِمے سوال یِم فرشتہٕ۔ أمِس کرن گۄڈٕنیُک سوال، فیما کنت، وَن سا ژٕ کتھ حالتس اندر اوسُکھ اوٚتتھ تام؟ یہِ دِیَکھ جواب، فیقول لا ادری، دَپٮ۪کھ، مےٚ چھَنہٕ پَیی بہٕ کتھ حالتس اندر اوسُس اوٚتتھ تام۔ مےٚ چھُنہٕ معلوٗمٕے بہٕ کتھ حالتس اندر اوسُس اوٚتتھ تام۔ اَمہِ پتہٕ کرنس بیٛاکھ سوال، فرمانس، ما هذا الرجل؟ وَن سا ییٚمِس صاحبس متعلق چھُکھا کینٛہہ زانان؟ وَن سا ییٚمِس متعلق چھُکھا کینٛہہ زانان؟ یہِ کیٛاہ دِیَکھ جواب؟ فیقول سمعت الناس یقولون قولا فقلته۔ یہِ دِیَکھ یورٕ جواب، تُہۍ تھٲیزیو جواب یاد۔ ییٚلہِ أمِس یِم سوال ترٛاین، یہِ دِیَکھ جواب، ہے، مےٚ چھَنہٕ پَیی سوالن ہٕنٛدۍ جواب۔ أمِس دَپن یِم، ہے، وَن سا ییٚمِس صاحبس متعلق چھُکھا کینٛہہ زانان؟ یہِ دِیَکھ جواب، سمعت الناس، یہِ مےٚ خلق ٲسۍ دُنیاہَس اندر وَنان، بہٕ اوسُس تٔتھۍ پٮ۪ٹھ أچھ تُجتھٕے پَکان۔ خلق ٲسۍ وَنان، مٲنٛزِ راتھ چھے مَناوٕنۍ، بوزو، یہِ چھُ اَکھ دۄہ، بہٕ مَناو مٲنٛزِ راتھ۔ خلق ٲسۍ وَنان، یہِ چھِ زندگی اندر اَکہِ لَٹہِ یِوان، ییٚلہِ نہٕ یَتھ پٮ۪ٹھ تہِ خوشی کَرَکھ، پَتہٕ کَر یِیہِ خوشی؟ بہٕ اوسُس مانان پۄپھِ ہُنٛدُے، ماسہِ ہُنٛدُے، پِترٕ سُنٛدُے، مامہٕ سُنٛدُے، مٲلۍ سُنٛدُے، بہٕ اوسُس اَکہِ دۄہ مٲنٛزِ راتھ مَناوان۔ یہِ دِیَکھ یورٕ جواب، سمعت الناس یقولون قولا۔ یہِ دِیَکھ یورٕ جواب، ہے، یہِ مےٚ خلق ٲسۍ دُنیاہَس اندر وَنان، بہٕ اوسُس برابر تی کران۔ اَمہِ پتہٕ یی أمِس جنت کہِ طرفہٕ اکھ سُراغ کڑنہٕ، زوٚد اکھ کرنہٕ۔ أمِس یی وَننہٕ، ہے بدقسمت، دِسا نظر، اگر دُنیاہَس اندر ژےٚ محنت آسٮ۪تھ کٔرمٕژ، ژٕ آسٮ۪کھ جنتس اندر قیامت کہِ دۄہ۔ فرمووُکھ، اَمہِ پتہٕ أمِس یی قبرِ ہِنٛدِ، اَتے قبرِ اندر، أمِس یی جہنم کہِ طرفہٕ اکھ سُراغ کڑنہٕ، زوٚد کرنہٕ۔ أمِس زن دِسا نظر بدقسمتا، ہے دِسا نظر، چانہِ خٲطرٕ کیٛاہ چھُ پروردگارن بنوومُت۔ ییٚلہِ یہِ اتھ کُن نظر دِیہِ، أمِس ونن یِم فرشتہٕ، فرماینس، اے بدقسمتا، ژٕ چھُکھ اوسمُت دُنیاہس اندر شکس پٮ۪ٹھٕے، شکس پٮ۪ٹھٕے چھُے موت آمُت۔ ژٕ چھُکھ دُنیاہس اندر شکس پٮ۪ٹھٕے آمُت۔ شکس پٮ۪ٹھٕے چھُکھ اوسمُت، شکس پٮ۪ٹھٕے چھُے موت آمُت۔ ییٚلہِ اللہ بُدر گُبر تہٕ قیامت کہِ دۄہ کھڑا کری، اللہ تعالیٰ دِیی ژےٚ جہنم، اللہ تعالیٰ دِیی نہٕ ژےٚ جنت، اللہ تعالیٰ دِیی نہٕ ژےٚ جنت کینٛہہ۔ نمبر 4، یُس یہِ میت چھُ آسان، ییٚلہِ أسۍ یہِ دفناوان چھِن، فرمووُکھ، أمِس میتس چھُ صُبحن تہٕ شامن پنُن ٹھِکانہٕ یِوان پیش کرنہٕ۔ یعنی یُس یہِ میت چھُ آسان، ییٚلہِ أسۍ یہِ دفن چھِن کران، فرمووُکھ، أمِس چھُ صُبحن تہٕ شامن پنُن ٹھِکانہٕ یِوان ہاونہٕ۔ صحیح بخاری کتاب الجنائزٕکۍ حوالہٕ، حدیث نمبر 1379، صحیح مسلم 7210، سنن نسائی 2071، راوی چھُ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ان احدکم اذا مات عرض علیہ، فرمووُکھ، ییٚلہِ تہِ کانٛہہ تۄہہِ اندر انتقال چھُ کران، أمِس چھُ صُبحن تہٕ شامن پنُن ٹھِکانہٕ یِوان ہاونہٕ۔ فرمووُکھ، ان کان من اہل الجنۃ فمن اہل الجنۃ۔ فرمووُکھ، یُس جنتی آسہِ، أمِس چھُ صُبحن تہِ یِوان جنت ہاونہٕ، شامن تہِ یِوان جنت ہاونہٕ۔ نمبر 2، فرمووُکھ، وان کان من اہل النار فمن اہل النار۔ فرمووُکھ، یُس جہنمی آسہِ، أمِس چھُ صُبحن تہِ یِوان جہنم ہاونہٕ، أمِس چھُ شامن تہِ یِوان جہنم ہاونہٕ۔ اَمہِ پتہٕ چھِ یِم فرشتہٕ وَنان، یقال، اَمہِ پتہٕ چھِ دۄنوٕنی جمٲژن وَنان، جنتین تہٕ جہنمیَن تہِ۔ فرمایکھ یِم فرشتہٕ، اے جنتیو، تُہۍ دِیِو جنتس کُن نظر۔ پروردگار دِیِو تۄہہِ قیامت کہِ دۄہ یِہوٚے جنت۔ بدقسمتن یی وننہٕ، جہنمیَن وننہٕ۔ فرمایس، اے جہنمیو، اے بدقسمتو، ییٚلہِ تۄہہِ قیامت کہِ دۄہ اللہ تعالیٰ کھڑا کَرِوٕ، تۄہہِ دِیِو جہنم ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ پوٗنٛژِم کتھ تھٲیزیو تُہۍ یاد۔ فرمووُکھ، ییٚلہِ تُہۍ میتس چھِو سرٛان دِوان، اَمہِ پتہٕ کٲشِر پٲٹھۍ سمجھاو بہٕ، ییٚلہِ أسۍ میتس چھِ سرٛان دِوان، غسل دِوان، فرمووُکھ، اَمہِ پتہٕ چھُو تُہۍ یہِ کٲشِر پٲٹھۍ توبوٗدس منٛز تھاوان۔ صحیح بخاری کتاب الجنائز، حدیث نمبر 1360۔ فرماوان چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ، فرمووُکھ، ییٚلہِ ہسا تُہۍ جنازٕ چھِو تیار کران، ییٚلہِ جنازٕ چھُ گۄڈٕنیتھ تیار گژھان، مگر فرمووُکھ، ییٚلہِ تہِ تُہۍ أمِس میتس ٲسِو غسل دِوان، أمِس ٲسۍزیو احترام سان غسل دِوان، أمِس ٲسۍزیو سرٛان کٲشِر پٲٹھۍ دِوان، مگر احترام سان۔ خۭمس اندر گوٚژھ سُے اژُن یُس أمِس قریٖبی آسہِ۔ مثال سمجھاو بہٕ، اگر کٲنٛسہِ مول گُزرِ، اگر نیٚچوٗ آسہِ زانن وول، یہِ ہیٚکہِ أمِس آرام سان پننِس ابا جانس غسل اَمہِ ساتہٕ دِتھ۔ گامس کیٛاہ چھُ ضروٗرت وۄنۍ گامس سال کرنٕچ؟ گام چھُنہٕ اَمہِ ساتہٕ ماننٕے، لوٗکھ چھِنہٕ اَمہِ ساتہٕ ماننٕے۔ یِم چھِ سٲری اژان خۭمس اندر، تتہِ چھُنہٕ پتہٕ یِوان سۄنتہٕ حسابہٕ أمِس میتس غسل دِنہٕ کینٛہہ۔ مگر اگر یہِ اولاد زانن وول آسہِ، یہِ دی پننِس مٲلِس تِتھے پٲٹھۍ غسل، یِتھ پٲٹھۍ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تُہۍ توبوٗد چھِو تیار کران، أمِس چھِو غسل دِوان، فرمووُکھ، اَمہِ پتہٕ چھِو تُہۍ یہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ تُلان۔ ییٚلہِ تُہۍ یہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ چھِو تُلان، فرمووُکھ، یُس خۄش قسمت چھُ آسان، یہِ چھُ دپان یِمن پکناون والٮ۪ن، یِم چھِنہٕ بوزان یِم پکناون وٲلۍ، یہِ چھُ وَنان یِمن پکناون والٮ۪ن، ہے پکناون والیو، مےٚ چھُو تُہۍ پکناوان، مگر مےٚ پکنٲیِو زورٕ زورٕ۔ أمِس چھِ پَیی آسان، مےٚ چھُ جنتس اندر گژھُن۔ یہِ چھُ دپان یِمن پکناون والٮ۪ن، ہے، مےٚ پکناون والیو، مےٚ پکنٲیِو زورٕ زورٕ۔ مگر فرمووُکھ، یُس بدکار چھُ آسان، یُس بدقسمت چھُ آسان، یہِ چھُ یِمن ونان پکناون والٮ۪ن، ہے، مےٚ کوٚت چھُو تُہۍ پکناوان؟ یہِ چھُ آسان کرٛٮ۪کہٕ دِوان، یہِ چھُ دپان، میٲنۍ خرٲبی، بہٕ کتھ غفلتس اندر اوسُس اوٚتتھ تام؟ بہٕ کیازِ اوسُس نہٕ نماز ادا کران؟ بہٕ کیازِ اوسُس نہٕ قرآنِ مجیدٕچ تلاوت کران؟ بہٕ کیازِ اوسُس نہٕ ذکر کران؟ فرمووُکھ، یُس یہِ توبوٗدس اندر میت چھُ آسان، یہِ چھُ یِمن ونان پکناون والٮ۪ن، ہے پکناون والیو، اور کوٚت چھِو ہم پکناوان؟ مےٚ ما پکنو تُہۍ اور؟ مےٚ ما پکنٲیِو اور کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، فرماوان، انسانو تہٕ جِنو ورٲے چھِ یِم باقٕے سٲری بوزان یِم کرٛٮ۪کہٕ۔ فرمووُکھ، انسانو تہٕ جِنو ورٲے چھِ یِم سٲری یِم کرٛٮ۪کہٕ بوزان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اگر یِم انسان یِم کرٛٮ۪کہٕ بوزن، یِم گژھن سٲری زٕ بے ہوش امہِ ساتہٕ۔ ییٚمہِ ساتہٕ یہِ میت کرٛٮ۪کہٕ چھُ دِوان، ییٚلہِ أمِس پکناوان چھِ آسان أمِس گۄناہ گارس، فرمووُکھ، یہِ چھُ امہِ ساتہٕ تیٖژاہ کرٛٮ۪کہٕ دِوان، واویلا کران۔ فرمووُکھ، یِم پکناون وٲلۍ اگر یہِ کرٛٮ۪کہٕ بوزن، یِم گژھن سٲری زٕ بے ہوش۔ تیٖژاہ چھِ ییٚمہِ ساتہٕ کرٛٮ۪کہٕ دِوان۔ شیٚیِم کتھ، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرمووُکھ، قبرِ ہٕنٛدِ خٲطرٕ کٔرۍزیو تیٲری۔ اے میانہِ اُمتیو، فرمووُکھ، قبرِ ہٕنٛدِ خٲطرٕ ٲسۍزیو تیٲری۔ یہِ قبرِ ہٕنٛز تیٲری کتہِ کرو؟ دُنیاہس اندر۔ کرو نا دُنیاہس اندر۔ قبرِ ہٕنٛز تیٲری چھِ دُنیاہس اندر کرٕنۍ، کِنہٕ مرنہٕ پتہٕ؟ مرنہٕ پتہٕ ہیٚکیٛاہ پتہٕ انسان قبرِ ہٕنٛز تیٲری کٔرِتھ؟ پتہٕ کیٛاہ کرِ؟ ہے، گامس کر تہٕ سال۔ تمہِ پتہٕ تہِ اگر گۄناہ گار آسٮ۪کھ، یہِ سال چھُنہٕ تتہِ اکار بکار پتہٕ یِوان۔ فرمووُکھ، قبرِ ہٕنٛدِ خٲطرٕ کٔرۍ زِ تیٲری۔ دلیل، ییٚلہِ مسلمان پران چھِ ابن ماجہ کتاب الزہد، حدیث نمبر 4195، راوی چھُ حضرت برہ رضی اللہ تعالیٰ عنہ۔ فرماوان، أکۍ شخصن کوٚر انتقال، فرمان، بہٕ تہِ گوس وۄنۍ جنازٕ پرنہِ۔ فرماوان، جنازس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أسۍ چھِ وۄنۍ سٲری بِہِتھ قبرِ پٮ۪ٹھ۔ فرمووُکھ، محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ پننہِ چشمانہِ مبارکو اوٚش تراوان۔ تیوٗتاہ ترٛوو پننیو چشمانہِ مبارکو اوٚش رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، یۄس بۄنہٕ کنہِ زٔمیٖن ٲس، یہِ تہِ گٔے تر، یہِ تہِ أدرے، ییٚلہِ پننیو چشمانہِ مبارکو اوٚش ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، یا اخوانی لمثل ھذا فاستعدوا۔ فرمووُکھ، میانیو بایو، میانیو یارو، امہِ قبرِ ہٕنٛدِ خٲطرٕ ٲسۍزیو دُنیاہس اندرٕے تیٲری، دُنیاہس اندرٕے تیٲری کران۔ اوے کوٚرُکھ بیان اُمتس تہِ۔ فرمووُکھ، میانیو اُمتیو، تُہۍ ٲسۍزیو قبرستان گژھان۔ امہِ سۭتۍ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ چھُ اسہِ پنُن مرُن تہِ یاد، پنُن مرُن تہِ یاد پٮ۪وان۔ فرمووُکھ، اوے اوس بار بار گژھان قبرستان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اے میانہِ اُمتیو، تُہۍ تہِ ہا ٲسۍزیو قبرستان گژھان۔ کیٛازِ؟ اتہِ پیٚیِو تۄہہِ آخرت یاد، اتہِ پیٚیِو تۄہہِ مرُن یاد۔ مگر گۄڈٕنیتھ کریکھ منع رسول اکرمن صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ کریکھ منع، قبرستان گٔژھۍزیو نہٕ لگاتار۔ مگر پتہٕ دوٚپُکھ پننِس اُمتس، قبرستان ٲسۍزیو گژھان۔ کیٛازِ؟ اتہِ گژھِ اسہِ پنُن مرُن تہِ پیٚیہِ اسہِ یاد اور اسہِ پیٚیہِ آخرتُک دۄہ تہِ، آخرتُک دۄہ تہِ یاد۔ وۄنۍ چھُ مسلہٕ، نہ حض مولوی صٲب، مستورات ہیٚکیٛاہ قبرستان گٔژھِتھ؟ آرام سان ہیٚکہِ مستورات تہِ قبرستان گٔژھِتھ، اتھ چھُنہٕ پرواے۔ مگر کر گژھِ؟ یہِ گژھِ اگر أمِس موقعہٕ میلہِ ؤریَس اندر اکہِ لٹہِ، دۄیہِ لٹہِ، لگاتار تہِ گٔژھ نہٕ پتہٕ گژھٕنۍ، لگاتار تہِ ہیٚکہِ نہٕ پتہٕ گٔژھِتھ کینٛہہ۔ کیٛازِ یُس یہِ حُکم کوٚر رسول اکرم صلی اللہ علیہ وسلمن، یہِ چھُ عموٗمس پٮ۪ٹھ دلالت کران، یعنی اتھ منٛز یِن مرد تہِ تہٕ اتھ منٛز یِن مستورات تہِ۔ اور فرمووُکھ، تُہۍ ٲسۍزیو قبرستان گژھان، اتہِ آسِوٕ تۄہہِ آخرتُک دۄہ یاد پٮ۪وان۔ فرمووُکھ، میانیو یارو، تُہۍ ہا کٔرۍزیو امہِ دۄہ کہِ خٲطرٕ تیٲری۔ فرمووُکھ، یہِ تۄہہِ دُنیاہس اندر آسِوٕ کمومُت، یہِ چھُنہٕ پتہٕ أکِس انسانس اکار و بکار یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرمان، یتبع المیت ثلاثہ۔ ییٚلہِ ہسا أسۍ میت چھِ آسان پکناوان، ییٚلہِ أسۍ انتقال چھُ کانٛہہ کران، أسۍ چھِنہٕ پکناوان مرکُدارس کُن۔ فرمووُکھ، أمِس چھِ ترٛےٚ چیٖز سۭتۍ سۭتۍ آسان أمِس میتس۔ ییٚلہِ أسۍ یہِ میت چھِ پکناوان، ییٚلہِ کانٛہہ انتقال چھُ کران، فرمووُکھ، أسۍ چھِنہٕ یہِ میت پکناوان دفن کرنہٕ خٲطرٕ، اُکنُے چھِنہٕ أسۍ یہِ پکناوان۔ فرمووُکھ، أمِس چھِ ترٛےٚ چیٖز سۭتۍ سۭتۍ گژھان۔ گۄڈٕنیُک فرمووُکھ، اہلہ و عملہ و مالہ۔ فرمووُکھ، أمِس میتس چھِ ترٛےٚ چیٖز سۭتۍ سۭتۍ گژھان، اکھ گوٚو اہل و عیال۔ أمِس چھُ اہل و عیال تہِ اوٚتام سۭتۍ گژھان۔ نمبر 2 فرمووُکھ، أمِس چھِ عمل تہِ سۭتۍ گژھان۔ اور ترٛیٚیِم فرمووُکھ، یہِ تہِ أمۍ دُنیاہَس اندر کمومُت آسہِ، أمِس چھُ یہِ مال اوٚتَتھ تام سۭتۍ گژھان۔ فرمووُکھ، فیرجع اثنان ویبقی واحد یرجع اہلہ ومالہ۔ فرمووُکھ، ییٚلہِ أمِس ترٛےٚ چیٖز چھِ قبرِ تام سۭتۍ گژھان، زٕ چیٖز چھِ قبرِ بَٹھِ پٮ۪ٹھٕے واپس نیران، اَکوے یوت چیٖز چھُ أمِس میتَس سۭتۍ گژھان۔ صحیح حدیث کہِ مطابق فرمووُکھ، زٕ چیٖز چھِ أمِس قبرِ بَٹھِ پٮ۪ٹھٕے واپس نیران، اَکوے چیٖز چھُ أمِس سۭتۍ گژھان۔ فرمووُکھ، یرجع اہلہ ومالہ۔ اہل و عیال تہِ چھُ أمِس قبرِ پٮ۪ٹھٕے واپس نیران، یُس أمۍ مال چھُ آسان کمومُت، یہِ تہِ چھُ واپس نیران۔ مگر فرمووُکھ، ویبقی عملہ، مگر أمِس اِنسانس چھُ عملٕے یوت اَتھ اندر سۭتۍ وسان۔ یعنی عمل چھُ أمِس قبرِ اندر وسان۔ یُس یہِ مال چھُ آسان کمومُت، یہِ چھُنہٕ أمِس اکار و بکار یِوان، یہِ چھُنہٕ أمِس اکار و بکار یِوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚر پروردگارن تہِ بیان۔ رب چھُ فرماوان، ییٚلہِ کٲنٛسہِ ملک الموت چھُ یِوان زُو کڑنہٕ خٲطرٕ، ییٚلہِ کٲنٛسہِ ٲخری وقت چھُ واتان، امہِ ساتہٕ چھُ یہِ پتہٕ کرٛٮ۪کہٕ دِوان، رۄبِ کائنات، مےٚ دِ وۄنۍ ژٕ 10 منٹ، رۄبا مےٚ دِ 1 منٹ، رۄبا مےٚ دِ 2 منٹ، بہٕ خرچہٕ ہا وۄنۍ وٕنکٮ۪ن سورُے مال چانہِ وتہِ اندر۔ رۄب دپٮ۪س، ہے، اگر ژےٚ بہٕ وۄنۍ ٹایم تہِ دِمے، توتہِ ہیٚککھ نہٕ ژٕ خرچٲیِتھ، توتہِ نا خرچایکھ ژٕ مُسلمانا۔ ژےٚ دِژٕے مےٚ 30 ؤرین ہٕنٛز، 50 ؤرین ہٕنٛز، 60 ؤرین ہٕنٛز زندگی۔ ژٕ اوسُکھ دُنیاہس اندر مال کماوان، ژےٚ ٲسۍ آمٕتۍ مسجد وٲلۍ، وہڑانُک انتظامیہ، ہے، اَسہِ چھِ مسجد شریف تعمیٖر کرٕنۍ، وَل سا ژٕ دِ سا کینٛژھا، ہے، وَل سا دِ سا کینٛہہ مال، ہے، وَل سا چٲنۍ آز چھِ ضروٗرت۔ یِمن ٲسۍزیو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ مدد کران۔ فرمووُکھ، ییٚلہِ یہِ انتقال چھُ کران، ییٚلہِ یہِ مرنُک ٹایم چھُ أمِس واتان، اَمہِ ساتہٕ چھُ یہِ رۄبس وَنان، رۄبا، وۄنۍ دِتم ژٕ 5 منٹ، یہِ تہِ مےٚ چھُ، بہٕ کرٕ ہا سُہ سورُے قۄربان چانہِ وتہِ اندر۔ رۄب دپٮ۪س، 1 سیکنڈ دِمے نہٕ وۄنۍ، وۄنۍ دِمے نہٕ 1 سیکنڈ تہِ۔ باقین 10، 30 ؤرین روٗزِ ہا مےٚ غٲفِل۔ وۄنۍ چھُ رۄبا، وۄنۍ دِتم 1 سیکنڈ تہِ، اگر خبر کُس تہِ انہِ ہن، وۄنۍ ہٮ۪کہٕ نہٕ ژےٚ بہٕ اکھ پٔہر تہِ دِتھ، اکھ پٔہر تہِ دِتھ کینٛہہ۔ اوے فرمووُکھ، تُہۍ ٲسۍزیو دُنیاہس اندرٕے خرچاوان، کیازِ یہِ عمل، یِم ثواب، یہِ نیکی، یہِ لگیو پتہٕ تۄہہِ قبرِ اندر بکار۔ سٔتِم چیٖز فرمووُکھ، عذابِ قبر۔ قبرِ اندر عذاب کیازِ چھُ یِوان کرنہٕ؟ اَسہِ کیازِ یِوان قبرِ اندر عذاب کرنہٕ؟ محمد رسول اللہ کران بیان، فرمووُکھ، ییٚلہِ ہسا کانٛہہ دفن چھُ کران کٲنٛسہِ، مُسلمان بوے چھُ مُسلمان بٲیِس دفن کران، فرمووُکھ، مےٚ گٔے اَکہِ ساتہٕ شوخا، مےٚ دوٚپ، بہٕ دَپہٕ پروردگارس، رۄبِ کائناتا، یِم ہسا یِم انسان چھِ آسان قبرِ اندر، ییٚلہِ یِمن عذاب چھُ یِوان کرنہٕ، اَمہِ ساتہٕ یِم کرٛٮ۪کہٕ چھِ دِوان، یہِ بوزناو ژٕ میٲنِس اُمتس۔ یہِ گٔیے خواہش رسول اکرم صلی اللہ علیہ وسلم۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، دپان، مےٚ گوٚو پتہٕ گُمان، مےٚ دوٚپ، اگر تۄہہِ اللہ تعالیٰ یِہنٛزٕ کرٛٮ۪کہٕ بوزناوِ قبرِ، یُس قبرِ اندر عذاب چھُ گژھان، اگر تۄہہِ اللہ تعالیٰ یِم کرٛٮ۪کہٕ بوزناوِ، مےٚ چھُ اندیش، رسول فرمان صلی اللہ علیہ وسلم، دپان، مےٚ چھُ اندیش تُہۍ کٔرِہُن نہٕ پتہٕ کٕہٕنۍ تہِ دفن، اگر تۄہہِ اللہ تعالیٰ یِہنٛزٕ کرٛٮ۪کہٕ بوزناوِ۔ وۄنۍ چھُ مسلہٕ، اَسہِ کیازِ یِوان عذاب کرنہٕ؟ ہے، قبرِ اندر کیازِ گژھان اَسہِ عذاب؟ صحیح بخاری، کتاب الجنائز، حدیث نمبر 1284۔ فرمووُکھ، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، تُہۍ تھٲیزیو کتھ یاد، ییٚلہِ کانٛہہ انتقال چھُ کران، فرمووُکھ، انتقال کرنہٕ پتہٕ ییٚلہِ قبرِ اندر چھُ والنہٕ یِوان یہِ میت، فرمووُکھ، أمِس چھُ یِوان عذاب کرنہٕ۔ یہِ چھُ یِمن فرشتہٕ ونان، ہے فرشتو، نہ مےٚ سوال، نہ مےٚ جواب، نہ مےٚ کانٛہہ تۄہہِ ووٚنوٕ سوالا، تُہۍ کیازِ مےٚ قبرِ اندر عذاب کران؟ یِم فرشتے چھِ أمِس ونان، اے سانہِ یارا، ہے گوٚبرا، وَلہٕ سا بوز، أسۍ کیازِ چھِ عذاب کران قبرِ اندر؟ ژےٚ کوٚرُتھ انتقال وٕنکٮ۪ن کِس موقعس پٮ۪ٹھ۔ أمِس چھِ یِم فرشتہٕ ونان، ژےٚ چھی گرِکۍ بٲژ ودُن ہٮ۪وان، کٲشِر پٲٹھۍ۔ ییٖتِس کالس یِم ژھۄپہٕ کرن، تیٖتِس کالس چھی ژےٚ أسۍ عذاب اتھ قبرِ اندر کران۔ فرمووُکھ، ییٚلہِ أسۍ یہِ قبرِ اندر چھِن دفن کران، فرمووُکھ، أمِس چھُ عذاب یِوان کرنہٕ۔ کیازِ؟ تِکیازِ أمِس چھُ یِوان وننہٕ، ژےٚ چھی گرِکۍ زنان آسیا، اولاد آسنسا، کُس آسیا گرِ؟ فرمووُس، تِم چھی ژےٚ واہ ویلا گرِ کران۔ ییٖتِس کالس تِم ژھۄپہٕ کرن، تیٖتِس کالس ناو چھۄڑہتھ ژٕ أسۍ، تیٖتِس کالس چھۄڑہتھ نہٕ ژٕ أسۍ کینٛہہ۔ یہِ کٔمِس ترِ فِکرِ؟ اوے کوٚر بیان پروردگارن تہِ تہٕ رسول اکرمن تہِ صلی اللہ علیہ وسلم۔ فرمووُکھ، قوا انفسکم واہلیکم نارا۔ سورۃ التحریم، آیت نمبر 6۔ فرمووُکھ، کامیٲبی چھنہٕ یُتُے یوت ژٕ بچاوکھ پننُے یوت پان نارِ جہنم نِش۔ کامیاب گوٚو سُہ، ییٚمۍ پنُن پان بچوو، مگر پنُن پان بچاونس سۭتۍ سۭتۍ بچوو أمۍ پنُن اہل و عیال تہِ۔ کورِ ہُنٛد تہِ تھوٚن خیال، نیٚچوِ سُنٛد تہِ تھوٚن خیال، ماجہِ ہُنٛد تہِ تھوٚوُن خیال، مٲلۍ سُنٛد تہِ تھوٚوُن خیال، یۄس أمِس زوجہ گرِ چھِ، أمۍ سُنٛد تہِ تھوٚوُن خیال۔ فرمووُکھ، کامیاب گوٚو سُہ شخص یُس پنُن پان بچاوان آسہِ نارِ جہنم نِش، مگر سۭتۍ آسہِ پننِس اہل و عیالس تہِ بچاوان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، "كلكم راع وكلكم مسؤول عن رعيته۔" فرمووُکھ، پرٛٮ۪تھ کٲنٛسہِ پہلِس یی پننِس پننِس جبس متعلق سوال کرنہٕ۔ مثال سمجھاو بہٕ، اگر وٕنکٮ۪ن کانٛہہ پننہِ فیملی، پننِس گرس زیُٹھ چھُ وٕنکٮ۪نس، أمِس یی نہٕ پانسٕے یوت متعلق سوال کرنہٕ۔ پننہِ عملہِ کِنۍ آسہِ جنتس اندر، یہِ آسہِ سحرن تہِ وۄتھان نماز پرنہِ، یہِ آسہِ جمعہ تہِ پران، یہِ آسہِ روزٕ تہِ تھاوان، یہِ آسہِ زکوٰۃ تہِ دِوان، أمۍ آسہِ حج تہِ کوٚرمُت، مگر اگر نہٕ اہل و عیال آسُن بیدار کوٚرمُت، فرمووُکھ، یہِ تہِ آسہِ جہنمین اندر۔ کیازِ؟ فرمووُکھ، أمِس زِٹھِس آسہِ پانس متعلق تہِ سوال، أمِس آسہِ پننِس اہل و عیالس متعلق تہِ سوال۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، ییٚلہِ فٲصلہٕ کرِ پروردگار، فرماوان، یُس گرُک زیُٹھ آسہِ، یہِ آسہِ پننہِ عملہِ کِنۍ جنتس۔ أمۍ آسن واریاہ عملہٕ کرِمژ دُنیاہس اندر، یہِ آسہِ پننہِ عملہِ کِنۍ جنتس، مگر أمِس گژھِ کوٗر پٔتۍ کِنۍ کھڑا۔ دٔپٮ۪س، پروردگارا، آز نہ ہیٚککھ ژٕ، آز گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ ییٚتہِ ظُلُم۔ کیازِ رۄب چھُ فرمان گۄڈٕنیتھٕے، قیامتس اندر گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم، ییٚمۍ یہِ کوٚرمُت آسہِ، أمِس دِمہٕ برابر موٚزوٗرۍ۔ یہِ کوٗر گژھِ أمِس کھڑا قیامت کہِ دۄہ۔ دَپٮ۪س، ہے پروردگارا، یہِ مول اوس سحرن وۄتھان نماز پرنہٕ خٲطرٕ، یہِ اوس روزٕ تھاوان، مگر أمۍ چھَنہٕ اَسہِ زانٛہہ تربیتا کٔرمٕژ۔ یہِ اوس تلاوت کران قرآنِ مجیدس، مگر أمۍ چھَنہٕ اَسہِ زانٛہہ تربیتا کٔرمٕژ۔ رۄب دَپہِ یِمن فرشتن، گۄڈٕ نیٖہُن أمۍ سُنٛدُے مول جہنمس اندر، پتہٕ نیٖہُن أمۍ سٕنٛز کوٗر جہنمس اندر۔ أمۍ آسہِ خبر کیٛاہ کوٚرمُت دُنیاہس اندر، یہِ آسہِ دُنیا برس اندر، دُنیاہس اندر آسہِ عبادتٕے یوت کران رۄب سٕنٛز، مگر عبادت کرنہٕ سۭتۍ سۭتۍ اگر نہٕ أمۍ پنُن اہل و عیال اوس تیار کوٚرمُت، فرموو، گۄڈٕنیتھ نِن أمِس مٲلۍ سٕے جہنمس، پتہٕ دَپنس، نِن سا یہِ کوٗر، نِیِن سا یہِ کوٗر تہِ وۄنۍ جہنمس اندر۔ فرموو، کامیٲبی چھنہٕ یُتُے یوت ژٕ بچایکھ پننُے یوت پان، کامیاب چھُ سُہ پنُن پان تہِ بچٲوزِ، مگر پنُن اہل و عیالُک تہِ تھٲوزِ خیال۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ترٛٮ۪ن شخصن پٮ۪ٹھ چھُ جنت گژھان حرام۔ ترٛٮ۪ن شخصن پٮ۪ٹھ چھُ جنت گژھان حرام۔ گۄڈٕنیُک فرمووُکھ تتھ اندر سُہ، فرمووُکھ، یُس پرٛٮ۪تھ ساتہٕ آسہِ شراب چٮ۪وان، پرٛٮ۪تھ ساتہٕ آسہِ شراب چٮ۪وان۔ فرمووُکھ، أمِس شخصس پٮ۪ٹھ چھُ یہِ جنت حرام کوٚرمُت پروردگارن۔ نمبر 2، فرمووُکھ، یُس نماز تہِ پرِ، روزٕ تہِ تھایہِ، زکوٰۃ تہِ دِیہِ، حج تہِ کرِ، تلاوت تہِ کرِ، ذکر تہِ کرِ، پرٛٮ۪تھ کانٛہہ رٕژ عمل آسہِ کران، مگر امہِ باوجوٗد تہِ آسہِ جہنمی۔ صحابہٕ صٲبو کوٚر بیان، نہ حظ، ییٖژاہ عملہٕ کرنہٕ پتہٕ تہِ آسہِ یہِ جہنمی۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان چھِ، ییٖژاہ عملہٕ کٔرِتھ تہِ آسہِ یہِ جہنمی، تۄہہِ چھو پتہ کیازِ میانیو صحابہٕ صٲبو؟ فرمووُکھ، اسہِ نہ حظ معلومٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، عبادت کرنس سۭتۍ سۭتۍ آسہِ پننِس مٲلِس ماجہِ ہُنٛد نافرمان، پننِس مٲلِس ماجہِ ہُنٛد آسہِ نافرمان۔ فرمووُکھ، ییٖژاہ عبادت کرنہٕ تہِ، اگر ژٕ دُنیاہس اندر خبر کۭژاہ عبادت کرکھ، رۄب چھُے دپان، عبادت تہِ گٔیی ژےٚ، مےٚ چھے نہٕ ضروٗرت، مےٚ چھَنہٕ ضروٗرت کینٛہہ۔ کیازِ؟ ژےٚ چھُے مول تہٕ موج، سُہ چھُے ژےٚ ناراض وٕنکٮ۪ن کِس موقعس پٮ۪ٹھ۔ فرمووُکھ، أمِس شخصس پٮ۪ٹھ تہِ چھُ جنت حرام کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ترٛیٚیِم فرمووُکھ دیوٗس۔ ترٛیٚیِم فرمووُکھ دیوٗس۔ دیوٗس چھِ أسۍ وَنان تٔمِس شخصس، ییٚمِس معلوٗم آسہِ سٲنِس گرس اندر چھُ غلط گژھان۔ تٔمِس شخصس، ییٚمِس معلوٗم آسہِ سٲنِس گرس اندر چھُ غلط گژھان، وۄپر مرُد چھُ سٲنِس گرس اندر یِوان، غلط اِنٹٮ۪نشن چھُ أمِس آسان، أمِس چھُ غلط مقصد آسان، مگر یہِ گرُک زیُٹھ آسہِ دپان، ہے ژھۄٹراو سا وۄنۍ، وۄنۍ کُس وَنہِ أمِس، وَلہٕ سا یہِ کران چھُ تہِ کران چھُ، مےٚ کیٛاہ اَتھ سۭتۍ؟ فرمووُکھ، اگر أمِس معلوٗم آسہِ کُس تام وۄپر مرُد چھُ سون گرٕ یِوان، أمِس چھُ غلط مقصد، مگر اَمہِ باوجوٗد تہِ آسہِ چھُپاوان، فرمووُکھ، أمِس شخصس پٮ۪ٹھ تہِ چھُ جنت حرام کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، ییٚلہِ ہسا ژٕ انتقال کرکھ، ییٚلہِ ہسا ژٕ دُنیاہس اندر نیرکھ، فرمووُکھ، اگر اولادو امہِ ساتہٕ واویلا کوٚرُے، یۄس ژےٚ گرِ چھے زنان، فرمووُکھ، اگر امہِ ساتہٕ أمۍ واویلا کوٚر، فرمووُکھ، یۄس واویلا کرن واجِنۍ خاتوٗن آسہِ، یۄس بارو دِنہٕ واجِنۍ خاتوٗن آسہِ، فرمووُکھ، أمِس دیُت پننہِ اُمت منٛز دکہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، أمِس میتس چھُ یِتھ پٲٹھۍ تہِ عذاب یِوان کرنہٕ۔ امہِ پتہٕ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابو موسیٰ اشعری یُس اوس رضی اللہ تعالیٰ عنہ، أمِس ووت ٲخری لمحات۔ ییٚلہِ أمِس ٲخری لمحات ووت، یہِ اوس بٮ۪مار۔ بٮ۪مار اوس یہِ، بٮ۪مٲری منٛز گوٚو یہِ بے ہوش۔ أمِس باسیو، أمۍ سٕنٛز زوجہ ٲس، أمِس خاندارِنۍ ٲس، أمِس باسیو شاید کوٚر أمۍ انتقال۔ یہِ گوٚو بے ہوش، یہِ اوس بٮ۪مار۔ شاید باسہِ أمۍ سٕنٛز زنانہِ، میٲنۍ یُس یہِ خاوند اوس، أمۍ کوٚر انتقال۔ مگر ییٚلہِ یہِ انتقالٕے یوت چھُ وٕچھان أمۍ سُنٛد، یہِ چھُ لاگان واہ ویلا کرُن، یہِ چھُ لاگان چیٖکہٕ پُکار دِنۍ۔ یُس یہِ ابو موسیٰ اشعری اوس، یہِ ما کرِ ہا کتھا وتھا، یہِ اوس نا بے ہوش گوٚمُت۔ ییٚلہِ أمِس ہوش چھُ یِوان، پۄہر کھنٛڈ چھُ، أمِس چھُ ہوش یِوان، یہِ چھُ پننہِ زنانہِ کُن دِوان نظرا، دَپان چھُس، ہے میانہِ زوجہ، اگر بہٕ انتقال کرٕ ہا، اگر ژےٚ برابر یی کرٮ۪کھ، ژٕ گژھکھ تیٚلہِ خلاف۔ یہِ بیان اوس کوٚرمُت جناب محمد رسول اللہ۔ فرمووُکھ، ییٚلہِ تہِ کانٛہہ آسِوٕ تۄہہِ انتقال کران، ییٚلہِ تہِ کانٛہہ آسِوٕ تۄہہِ گُزران، ہمساے آسیا گُزران، گریُک آسیا کانٛہہ گُزران، یا بدل رشتہٕ دار آسیا گُزران، فرمووُکھ، ییٚلہِ تُہۍ یہِ دفن ٲسِون کران، دفن کرنہٕ پتہٕ ٲسۍزیو قبرِ پٮ۪ٹھ بیٚہوان۔ ییٚلہِ تُہۍ یہِ دفن مۄکلوہون کٔرِتھ، فرمووُکھ، تُہۍ ٲسۍزیو قبرِ پٮ۪ٹھ بیٚہوان، أمۍ سٕنٛدِ خٲطرٕ ٲسۍزیو پتہٕ دُعا پروردگارس۔ دپان ٲسۍزیوس، پروردگارا، وُنہِ یِن أمِس فرشتہٕ سوال کرنہٕ خٲطرٕ، مگر یہِ گژھِ تِمن سوالن جواب ہٮ۪کُن دِتھ۔ یعنی أمِس کٔرۍ زِ قبرِ ہٕنٛز منزل کٔرۍ زِ أمۍ سٕنٛدِ خٲطرٕ سہل تہٕ آسان۔ فرمووُکھ، تیٖتِس کالس روٗزیو قبرِ بٔٹھِس پٮ۪ٹھ، ییٖتِس کالس اوٗنٹ یی ذبیح کرنہٕ، پتہٕ یی تٔمۍ سُنٛد ماز تقسیٖم کرنہٕ۔ تیٖتِس کالس بِہزِ قبرِ بٔٹھِس تام۔ مول آسیا کٲنٛسہِ، موج آسیا کٲنٛسہِ، بٕڈبب آسیا، نٲنۍ آسیا، بوے آسیا، بیٚنہِ آسیا، فرمووُکھ، ییٚلہِ تُہۍ یہِ دفن کٔرِہُن، پتہٕ روٗزیو قبرِ بٔٹھِس پٮ۪ٹھ تیٖتِس کالس، ییٖتِس کالس تُہۍ اکھ اوٗنٹ مٲرِہُن، پتہٕ یہِ اوٗنٹہٕ سُنٛد ماز گرٕ پتہٕ گرٕ تقسیٖم کٔرِتھ۔ فرمووُکھ، تیٖتِس کالس روٗزیو قبرِ بٔٹھِس پٮ۪ٹھ اَمہِ موٗجوٗب، تُہۍ مٔنٛگزیو رۄبِ کائناتس، رۄبا، أمِس کٔرۍ زِ قبرِ ہٕنٛز منزل سہل تہٕ آسان۔ فرمووُکھ، یِم ہسا یِم قبرِ ہٕنٛدۍ عذاب چھِ یِوان کرنہٕ، اتھ چھُ واریاہ نتیٖجہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، فرماوان، اخطر عذاب القبر من البول۔ اکثر چھُ یِوان عذاب قبرِ اندر کرنہٕ، یُس نہٕ پِشاب چھِکو نِش آسہِ بچان، یُس نہٕ پِشاب چھِکو نِش آسہِ بچان، فرمووُکھ، أمِس تہِ چھُ یِوان قبرِ اندر عذاب، أمِس تہِ چھُ یِوان قبرِ اندر عذاب کرنہٕ۔ اوے فرمووُکھ، ییٚلہِ تہِ تُہۍ پِشاب ٲسِو کران، اگر کُنہِ ساتہٕ مجبوٗرن أمِس باسیو، ہے، اگر حظ بہٕ پتھر بِہِتھ پِشاب کرٕ، چھِکہٕ ما ہیٚکن مےٚ پٲجامس ہٮ۪تھ؟ علماء چھِ کران بیان، اگر أمِس باسیو، مےٚ ہسا یِن چھِکہٕ پٲجامس، فرمووُکھ، یہِ ہیٚکہِ اَمہِ ساتہٕ کھڑہٕے پِشاب، یہِ ہیٚکہِ اَمہِ ساتہٕ کھڑہٕے پِشاب کٔرِتھ۔ فرمووُکھ، اکثر چھُ یِوان عذاب کرنہٕ قبرِ اندر اَمہِ موٗجوٗب، یہِ چھُنہٕ یِمو پِشاب چھِکو نِش بچان، یہِ چھُنہٕ یِمو پِشاب چھِکو نِش بچان کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، فرمووُکھ، ییٚلہِ یہِ قبرِ اندر چھُ یِوان یہِ میت تھاونہٕ، فرمووُکھ، ییٚلہِ أمِس سوال و جواب چھِ یِم فرشتہٕ کران، أمِس ما چھِ سوال و جوابن، أمِس ما چھِ یِمن سوالن ہٕنٛدۍ جواب نیران؟ فرمووُکھ، فرشتن چھُ آسان ڈۄکُر اتھس کٮ۪تھ، یِم چھِ أمِس ٹاس تراوان۔ فرمووُکھ، أمِس چھِ چھلہٕ أمِس انسانس گژھان۔ فرماوان چھِ یِم، فرماوان چھِ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ أمِس سوال چھِ یِم فرشتہٕ کران، فرمووُکھ، اگر أمِس سوالن جواب درٛایہِ، أمِس چھِ دپان، چانہِ خٲطرٕ چھُ جنت۔ اگر نہٕ أمِس یِمن سوالن جواب درٛایہِ، فرمووُکھ، أمِس چھِ یِم فرشتہٕ ڈۄکریُک ٹاس تراوان، فرمووُکھ، أمِس چھِ چھلہٕ چھانٛگٕر أمِس انسانس گژھان۔ فرمووُکھ، یِم فرشتہٕ چھِ دٔچھُن کُن دِوان نظر۔ دٔچھُن کُن نظر دِنہٕ پتہٕ فرماوان، یہِ شخص چھُ آسان بیٚیہِ کھڑا گوٚمُت۔ فرمووُکھ، أمِس چھِ یِم بیٚیہِ تراوان ٹاس، أمِس چھِ بیٚیہِ چھلہٕ گژھان أمِس انسانس۔ فرشتہٕ چھِ بیٚیہِ دِوان یُکُن نظر۔ فرمووُکھ، یہِ چھُ آسان بیٚیہِ گوٚمُت صحیح سالم۔ فرمووُکھ، یِم چھِ أمِس بیٚیہِ تراوان ٹاس، أمِس چھِ بیٚیہِ چھلہٕ گژھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر اَمہِ ڈۄکریُک پہاڑس تراوو ٹاس، پہاڑس تہِ گژھن چھلہٕ چھانٛگٕر۔ تمے ڈۄکریُک ٹاس چھُ یِوان أمِس شخصس تراونہٕ۔ فرمووُکھ، یہِ عذاب روزِ أمِس الی یوم القیامہ۔ أمِس روزِ برابر قیامتس تام یہِ عذاب۔ پروردگارا، یتھ جماعتس دیٖزِ نجات۔ پروردگارا، اسہِ تہِ کٔرِو جنتس اندر جاے۔ قبرِ ہٕنٛز منزل کٔرِو سہل تہٕ آسان۔ پروردگارا، جہنم نِش تہِ دِ نجات۔ پروردگارا، سانٮ۪ن والدین تہِ کٔرِو جنتس اندر جاے۔ پروردگارا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن تہِ کٔرِو جنتس اندر جاے۔ پروردگارا، ییٚلہِ اسہِ نِکھ، اسہِ نِزِ با ایمان۔ پروردگارا، ییٚلہِ اسہِ نِکھ، اسہِ نِزِ با ایمان۔ قبرِ ہٕنٛز منزل کٔرزِ سہل تہٕ آسان۔ پروردگارا، قبرِ ہٕنٛز منزل کٔرزِ سہل تہٕ آسان۔ وآخر دعوانا الحمد لله رب العالمين.